الله وبركاته. الحمد لله الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد. قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون أياما معدودات. وقال النبي صلى الله تعالى عليه وسلم في دعائه اللهم بارك لنا في رجب وشعبان وبلغنا رمضان أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. হযরত রসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ইম মামুলাত আদা ঐশ ফরমাওন তাথ হস্তিমো আখ নিজামুল আওকাত বনোমুত নিজামুল আওকাত ইয়াতেশ আজ চুনন চুনা বানাউন সু ইনসান চৌহন গটন নুন কিয়াস্তে তনন টাইম টেবল আগো টাইম টেবল বনোন তো পথ থন লিখিত ইয়াত কাগদাস পেট চুপকোন কাথ লাবে ইচ্ছু ঠিক হারাম শরীফস মনস চাই হুন্দ ওয়াক্ত বতক ওয়াক্ত তিম থন সু মড়ি থস তে হোটলস কি ইচ বজ পেট ইতান সে চে নাশতা তাম পত আগর আ তেল মেল নাশতা কি হে অর দুপহরুক খান ইচ বজ পেট ইচ বজ তান তাম পত আগর আ বস পতা আছে তিমো বিজলি বন্ধ করম সর ডাইনিং হালস বা মকলো কসে কাজ যা আখনে ঠিক টাইম মকলো তো ই চাহে লিখিত আসতেন লাইভ পেট ইয়া লাইভ পেট মত আসতেন লিখি জেহনস মজ আসতেন কাথ মস জেহনস মজ আসতেন আমি মানে তুই এমি সুসক টাইম টেবল আখ হযরত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজামুল আওকাত নিজামুল আওকাত ইয়োস বনিত ইয়োই মিজাজ বনো তিমো উম্মতস ঈমান ওয়াল সুন ওয়াক্ত ই গছ নি ইথে কাটে আসুন কি পাই ইশান কার কিয়া করাও
کن دہ ووت نو بج کن دہ ووت ساڑھے دہ یم سات ہشار گو تمہ سات نہ امس گھس پتہ آن یوت کال گو مس شونگن یوت کال چھ پلن معمولات کرن یتس کالس کر تیاری یم ساری چیز تم سو زندگی برکت کیا اور نظام الاوقات اشار کور اللہ تعالیٰ قرآن پاکس مز نماز ہند اوقات کر متعین اللہ تعالیٰ فرمو قبل طلوع شمس قبل غروب ہا فلانی نماز پر جو آفتاب کھسن برونٹ فلانی پر جو آفتاب لوسن برونٹ یہ ساری چیز انفرادی عبادتس متعلق فرمو ارشاد اللہ تبارک تعالیٰ حضرت رسول پاک صلی اللہ علیہ وسلم کیا فرمو ان لک فی النہار سبحا طویلا یا رسول اللہ صلی اللہ علیہ وسلم تہو دہس آیا کم تہو آ یہ فرمو نو پان رسول پاک سم کی ہے صحابہ بہت آور آن فرصت نہ یہ فرمو اللہ تعالیٰ ہن بی ان کیا بے شک تو پز پہ ان لک فی النہار سبحا طویلا تہو دہس آیا کم سبحا طویلا صاحب جلالین فرمان شغلن طویلا کیا واریا کام مصروف تمیک انداز لگ کہین کیا جامعیت اللہ تعالیٰ عطا کرم رسول اللہ صلی اللہ علیہ وسلم جامعیت یل دنیا مز تشریف نیو حضرت رسول اکرم صلی اللہ علیہ وسلم صحابہ کرام ذہنس مز یہ کیا انسانس متعلق لک ذہنی طور تیار آز گزریا پگہ گزریا کالکت گزری مگر مے ون تو اس اور دور آ صحت مند آ جوان آ بہدور آ تمس متعلق کس ذہنی اعتبار تیار آسان اور صحابہ کرامن ذہنی اعتبار اس تم یہ کہ نو علیہ الصلوۃ والسلام عمر مبارک ساڑھ نو شیت وری کس اور اڑین انبیاء علیہ السلام عمر مبارک ست ہتھ وری کس اڑین پانچ ہتھ وری اڑین ترے ہتھ وری مختلف حالانکہ تمن اس اللہ تعالیٰ صرف اکھ علاقہ کورمت حوالہ اکھ علاقہ کورمت اکھ ملک کورمت حوالہ یمس اس علاقہ کورک حوالہ دوم علاقہ جو سن ذمہ داری کی حضرت عیسیٰ علیہ الصلاۃ والسلام سوج ایک دو پنن شاگرد تبلیغ کرنے خاطر کیا تربیت کر فرموک نیرو سا کریو سا تبلیغ سی فرمو یل کن بستی من گھو گڈ کر جو معلوم یم بستی ول کم یم بستی ول کیا حضرت فرموک اگر سا بستی بنی اسرائیلو مز آس تیل ازو تور تت کرزو تبلیغ اگر سا بستی بنی اسرائیل اس نا بدل کان قوم اس تیل ازو نا تور کین تت کرزو نا تبلیغ کین تبلیغ کرن چا یہ رزی کام یوس بت پیو تو سو عرض کرس کیا حضرت فرموس بوچس نا پروردگارن سارنی خاطر سوزم نبی بنائت کین بوچس نا پروردگارن سارنی ہند خاطر نبی بنومت کی بہ سوز صرف بنی اسرائیل کن کمن اس لیے یت بستی من بنی اسرائیل آن تم کرزو تبلیغ توے فرموک ویز قال عیسی ابن مریم یا بنی اسرائیل انی رسول اللہ علیکم عیسی علیہ السلام کور پانے امی گزار پن اے بنی اسرائیل بچس پروردگار نبی بنو سوز تہ کن کمن کن تہ کن تو صحابہ کرام اس پتہ یمن انبیاء علیہ السلام اللہ تعالیٰ اکھ علاقہ دیت تمن تہ زٕ ہتھ ؤری ڈاے ہتھ ؤری ترے ہتھ ؤری عمر مبارک وۄنۍ یمس ہستی شخصیتس پروردگارن سورُے عالم دیتن کیا دیتنس مشرق دیتن مغرب تہِ جنوب تہِ شمال بیٚیہِ ٲسۍ تمن یہِ تہِ پتہ کہ فلٲنۍ نبی سوز پروردگارن فلٲنۍ علاقس کُن أمِس دِژٕن شریعت کیا مگر یہِ چھُ فلٲنۍ سنس تانۍ کوتانۍ تمہِ پتہٕ گژھِ یہِ سیلبس سورُے منسوخ تمہِ پتہٕ سوز پروردگار بدل سیلبس بدل کتاب بدل شریعت وۄنۍ معلوم سپدیو کہِ علاقہٕ تہِ چھُ محدوٗد اور شریعت تہِ چھِ محدوٗد تہٕ یِمن ییٚلہِ زٕ ہتھ ؤری ڈاے ہتھ ؤری ترے ہتھ ؤری آیہِ دِنہٕ تہٕ ییٚمِس یوٗت فیٖلڈ آسہِ مشرق تہِ تہٕ مغرب جنوٗب تہِ تہٕ پتہٕ آسہِ یہِ طے کہِ یۄس یہِ یِہٕنٛز یہِ شریعت چھِ یہِ چھَنہٕ ہتس دۄن ہتن ژورن ہتن پانٛژن ؤرۍیَن تانۍ کینٛہہ یہِ ہسا چھِ الٰہ یومِل قیامہ الٰہ یومِل ییٖتِس کالس قیامت یی ییٖتِس کالس توٚتانۍ روزِ یِہٕنٛزٕے شریعت تہٕ أمِس صاحبس کۭژاہ گژھِ آسٕنۍ عمر مُبارک پانٛژھ ساس ؤری کم از کم پانٛژھ نہٕ تہِ زٕ گژھِ آسٕنۍ چھا کِنہٕ نہٕ زٕ نہٕ تہٕ اکھ ساس ؤری گوٚژھ ساس نہٕ تہٕ پانٛژھ ہتھ ؤری گژھِ آسٕنۍ توتہِ کم از کم ترٛےٚ ہتھ ؤری گژھِ آسٕنۍ ترٛےٚ ہتھ ؤری گژھِ
تو وہیں کیا آئیسے صاحب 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 جانس مجھ ترہت وری ڈائیت وری آئیسے نہیں عجیب معاملوش کیا معاملوش ہاتھ وری تن کیا شیط تن کیا ستت تن کنسا تستیم کان چیز فرماؤن امت اس کن مگر اشارو اس پانس کن اشارو اس کیا فرموک فرموک اے صحابہ زندگی چھو کام کیا چھو زندگی چھو کام پرانین امتنا زیٹ وانس مگر مینس امت اس پروردگارن کمی وانس مینس امت اس پروردگارن کیا چیزن کمی وانس واللہ عالم اتمنس کیا راز سو کیا حکمت چاون ایسی وانن ممکن چھو اتما ایسی اتمنس آخ پہلو ایکی شخص اس چھو زیرت امتحان اس کرس کری وار وار تیاری بیس دو پس ہفتہ چھو کیا چھو مے ونتا امس ہفتے آس کل ٹوٹل امتحانس بیس تر رت کس یمن دشونی محنت آیا ہشی کن ات الگ الگ آس یمس یہ ہفتے چھنا امتحانس سہ کر دہ تو رات کن دہ تو رات سہ گنزرائے دپ ون رود شی دہ کیا پتہ دپ ون رود پانچے دہ کس رود سوری غم آس تمس سوار یس وی ویسے تر رت دپ بوزس تان فی الحال شنگو فی الحال گو نسنا پھیرنا کرن اصل یل کن چیز فکر آس انسانس سہ انسان سن ظاہر تہ ترا گلت تو بچن ترا نا شمہ پہ جگلا کمک پہ کن چیز غم تو فکر عربی کتاب من واقعہ لکھت عجیب بادشاہ گو موٹ کیا گو سہ گو موٹ یوتا موٹ کہ ون سہ پان ہکان وتھت بیمار چھ کی مگر کھون گتل بیس پرانے زمانک بادشاہ آ بیگم کیا آج ساری کھو زیادہ غم آ کمس تو بیگم بادشاہ یہ یٹھن یٹھن ون کیا کر دن کرو سا علاج کرو سا کران علاج مگر یوت علاج کور یہ یٹھو بھی یہ یٹھو بادشاہ دپ ون کیا کر گئی ساری حکیم فیل امہ پتہ حکیم اخ دس بادشاہ سے علاج کرن دپن بالکل دس تم بادشاہ نظرا وزرا تو بہرحال پرین نسخہ پڑ تم ساری پرین نسخہ پڑ تم وچھنا پرون رپورٹ وپورٹ کیا بادشاہ ون دپن بادشاہ سلامت بہ کرے ژے علاج مگر تری دہ کس دہ اس کتاب من لکھت تری دہ کرے بہ علاج دس ٹھیک دس ترین دہن میں وچن چون قسمت بہ چون ستار شریعت من ستار وتار کن یہ تھو یاد نا فائیو سٹار تی نا تھری سٹار ستار باغن چی نی کیا ات کور منع رسول پاک صلی اللہ علیہ وسلم فرم ول قدر خیر ہی و شری من اللہ تعالیٰ یہ اخ الگ موضوع کن سات ونو ستار باغن گو کیا تو یہ پتہ کیا اس دس بہ سا وچ ستار تری دہ ون جواب تری دہ ون ٹھیک مہمان چھنا حکیم یہ تھو کت دربارس من ترے دہ گئی تو آئی درخدمت بادشاہ درخدمت بادشاہ سے کورن کلام بادشاہ دپس حکیم صاحب کیا لوبو تت دپنس بادشاہ سلامت بہ کرا ہے علاج سہ گھے ہاتھ فیصدی ٹھیک مگر افسوس کیا ٹھیک ژتجی دہ زندگی کس بہ وی علاج کر تو کت کت کر تو مے وچ چون سوری ستار باغن تمام لو یم محفوظ آس وچ سوری ژتجی دہ وس کس او بادشاہ سلامت اگر میون کال غلط نیری کیا بہ بہم یتھی تی تھو مے جیل کیا تھو یل ژتجی دہ برابر گھن اگر ژہ گزرومت آسک نی کی تو لکھت یتن امس گھ فوج دن امس گھ بہ چل کن تی تھو مے یتی انڈر لاک کیا بادشاہ کیا بن ام سی رنگ گو چینج دس ہے ژتجی دہ مے زندگی دس ژتجی دہ اگر یہ غلط نیری تو بہرحال پھاس خاطر چھس بہ تیار ون کیا بن دپ ہے یہ تھو سا تھی بند کس حکیم حکیم پن جانس گندن لکٹ کت مہ انعام تمہیں ضرورت کہین ات بادشاہ تم یپ کن باجن کیا یپ کن سہ سارن یپ کن تبل وول ہپ کن کس تان دپن سب باہر نکالو کیا نیو سا نم لہ لو ثن تروت ساری کیا ثنو مکلو کس دپ درواز کرو بند درواز کرو کورن قبلس کن بت کیا کورن چی تاج ول ول کر خدایا زار پار کیا کر وی بخش مے کیا وی کر مے معاف یہ ودان امس ان کھین برو کہ یہ کھی کیا امس اور وسان ہٹی کہین اس راتس تو دہس امی گمن کھیومت سوری ملک ولک ثن فکرے ترت
دوبی دوی آو چھو تو پانچ کلو کرس دوہ دوہ چھ گشن اس واسن کلو کلو زز زور کلو خود چھ گزراونی دوہ کرس گزراون وہ دوہ گئی کرس مائی نوید بہت کیا روید امیس پتہ چھ پھلن تاریخ امی دوہ چھ مارون مائی نوید اردہ ام پتر دوہ دوہ کرس دوہ ام پتر سات دوہ کرس دوہ روید ام پتر ترہ دوہ کرس ام پتر چھو گانٹو کیا روید بس یہ آز مغلو چارو بارو بخت سوری کیا بخت یہ گو یتھی نہ چھ دوا کھیوان یہ دوا نہ جتنا سی نہ تان نہ کیا تب نہ ستانی ساتھی دو برابر گشن تو اگر چھ پتہ زندہ رودک تو بہرحال تو تیل چھ میں فوش تیل چھ میں اگر چھ گزرے ہوں تو سک مطرہ نہ چھے یالے تو یہ ستائی گمت بروٹھی ساتھی دو کے برابر کچھ مکمل گئے ساتھی دو بادشاہ مود دی گئی اکتا جم دو آو تو حکیم انو خریٹت کیا دپس ولسا حکیم امی چھ فوش کیا چھس بالکل بہ چھس فاش کر حکیمن دپس چیت بہ ژم رکھ ژتجی دے بہ کیا یہ سی بودس نس حکیم صاحب بادشاہ سلامت مے کت چھ پتہ چھ کر مرکھ یہ چھ خدایس پتہ بہ کت مے کت بہ شولاو یہ محفوظ مے نے پنن پتہ بہ کر مر تو چن کت قسم پتہ آسن بس چل کیا تھوڑا تھس بہ گاما سمانس تفریقس مانس سزا دمے دپنس ایم ورے اسنی چھ الرجی کا ایم ورے اسنی چھ الرجی اسنی ایم ورے کان دس وں کرے بہ الرج وں کرے بہ بادشاہ دو ہے وش میں علاج تو کرن وما دیس فوش فرموس انعام دمے کیا خلاص کیا دراو ہے تی یلی کان چیز انسانس غم فکر شاسن سوار کیا شاسن بہرحال اس انگریز زیادہ بولن کی مگر یم چھ پرانی کتھ یاد تھون کتاب مزوس لکھت کیئر کلز اے کیٹ کیئر کلز اے تمن تی آئی براڑی ورائی اتی گئی مے کر اک دو ایک فون کہ تھا آئی ایم اس تک ون سہ تم اتفاق یل بہ عمرہ تم کور فون تات کھوت ہون بنائت تک چھ مز باغ تھو سہ کیا تھو یور کن اندر کیا تھان تھون بلائے ہون کیا ام پت مے وونس فونس پہ مے دس گوبر ہونس ورائی آو نا سے کہین بوزن کیا اے مزاجی بنو مزاجی بنو ہون کیا مے دس ژے کیا نا مے روزے پاک تھی کیا تھے وچھن ولس تو پیس نظر سے گنبد خزرا پیس کا بلکہ زی من ثلی نیر صلی اللہ علیہ وسلم بہرحال تم مون پتہ اس سمکھن تیس کالس تم بدلوم امس انگریز تھی آن براڑی ورائی بوزن دوست غم تو فکر کیا یل انسانس غم تو فکر آنا کن چیز سہ کوشش کران پتہ کہ بہ گھس امہ مصیبت نش بچن یہ غم تو فکر اور بیل انسانس پتہ آس کہ مے منزل واریہ دور کیا مے منزل واریہ دور سامان چھم واریہ کم تمس امیش فکر روزن بی تمس سامان آس کران کوشش یہ گوس منزلس واتن یہ گوس یہ پریسو نمن آب زمزم والن کمن آب زمزم چھنا انن تورٕ سۭتۍ گوڑ چھ بوتل سہ چھ بنومس گورمنٹن پانے مضبوط بوتل تتھ چھ پیٹھ لاگن پتہ ہو پنی کیا چھ ونان نیلان لفاف تمہ پتہ چھ لاگن تتھ سہ گتہ ڈبہ گتہ ڈبس پیٹھ چھ حٲج پتہ تتھ یہ حض یہ نیلان رز کران زائش تمہ پتہ کران لیمنیشن کیا کران چھا پتہ چھ دعا منگان خدایس یہ گوس واتن وارہ کار کیا گوس واتن پتہ یل جہاز من بن وسان سہ بیلٹ چھ ونان تتھ یتھ پیٹھ یون سامان چھا سارے فکر چھ مشید گھن نہ اہل عیال یاد نہ پولیس حرات نہ جنت جہنم صرف زمزم ڈبہ کیا گٲنٹس سہ گردن اتھ کٹ أڑس گٲنٹس میون ڈبہ آوا کن اخ لیڈی اس تھی تمس آو زمزم کی مے پس ہمشیر ہپر دیو نظر دپن بہ چھس سرو پیٹھے یتھی وچھت گردن چھ میون ڈبہ آو نہ دوستو پن سامان گوس واتن بہ سلامت چھا کچھ فکر انسانس آسان نم سن اعمال گھس ست واتن برزخس مز امس کچھ فکر کریں ریا گوس نت مز یون کیم اعمال سن گھس کھوٹ نیرن کی یت کٹ انسان ات زمزمس پیک کران یت کٹ حج ات سامانس پیک کران بار بار دون کلفس نظر ہاں یل ماش کیا ماش پتہ دون پٹھ کن نظر ایڈرس چھا ٹھیک کن کیا اگر یہ اور یور رو کور یہ گوس واتن مے نش پاسپورٹ نمبر فون نمبر چھا برابر کن حالانکہ یہ تم چیز یہ ہکن یت بنت زمزم ورائی بن نا ساری چیز یت خضر تہ بنان یت بہرحال یہ گو اکس اندس مضمون اخ اللہ تعالیٰ فرمو ان لک فی النہار سبحن طویلا یا رسول اللہ صلی اللہ علیہ وسلم تہ کتہ آور چھو آسان دہس ہاں تہ کتہ
جامعیت بہرحال حضرت عثمان غنی رضی اللہ تعالیٰ عنہ ییلہ اچانک نیو دنیا من تشریف رسول پاک صلی اللہ علیہ وسلم حدیث پاکس من صحابہ کرام سے گئی وسوسس من مبتلا کیا اس روایت وسوسس من حضرت عثمان غنی فرماون تمو من اوسس بہت اخ تمو من اوسس کیا وسوس خدا صاحب شان اچھا نہ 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 وسوس یہ کہ یت امتس کیا بن کیا یت امتس اس کیا بن ہوئی دین کت کر پھل سر سے دنیا اس کیا دنیا من نیو تشریف حضرت رسول اکرم صلی اللہ علیہ وسلم اچانک کیا ریش مبارک سیاہ سوری بہادر طاقتور اور کی مبارک سفید گمت زنک شریف مز یتن کی یتن اور طاقت ورن ساسن مردن ہند کمن ہند روایت مز صاحب صاحب کورک دفن تتن بڑ کن اکس صاحب صاحب فرمو یہ کن ان کیا سل گو تت کن تلن تم ہچ سہ کہین کیا صاحب صاحب ہچ نا کہین عجیب روایت پانے وت رسول اللہ صلی اللہ علیہ وسلم کرو کیا نڑ کھڑی ہیور ات ٹھلک پہ ٹھول چھ تلان کھا ٹھول کتہ گو اس نشن کہین ات کٹ کن کیا تجک ات کٹ اتن دسو ات کٹ انی تلت عید بہادر عید لاج کت پہ قبر پہ صاحب صوبس یہ روایتن مز تم صاحب صوب پہ فرماون یہ کہ تمن تم سات چادر پٹس ولت فرماون یل تمو ات کٹ تل دست مبارک یپ کن باسو نور کیا باسو کی خوبصورت جسم اس نا جی تو بس نور باسو اس تو یہ عید بہادر آن یہ طاقتور آن بیس پور عالم ذمہ داری کمس آئے ذہنس من دنیا من تشریف کیونکہ اچانک آو یہ واقعہ پیش قرآن پاکس من آئے کریم اکس قومس متعلق تمن آو تم پٹ آو کیا تم پٹ دریاوس سمندرس بحر قلزمس کت ہاتھ تو زہ ہاتھ نا ساسن من کا بادشاہ تہ پھٹ وزیر تہ پھٹ فوج تہ پھٹ سوری اکوٹے اکی دہ بہران مکلے ساری امیک تذکر قرآن پاکس من پتہ فرمو اللہ تعالیٰ فما بکت علیہم سماؤ کیا فما بکت والارض وما کانوا منظرین اللہ تعالیٰ فرماون یم دو یم غرق گئے تو پھٹ آبس مز کت مز تم دو نوود آسمان تو نوود زمین تم دو نوود آسمان سورہ دخانس مز کت مز گو یم پھٹ ساری یم مکلے ساری نوود آسمان نوود زمین صاحب صبو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت اس فرمائی دو کہ امیک معنی گوا کہ زمین چھ ودان آسمان چھ ودان امہ دہ ودن نا کہین آ دشمن یل مار تم دہ کس ودے چھا کن ودن انسان تیل یل کم پن گزرس تو اللہ تعالیٰ فرماو نوود آسمان نوود زمین امیک معنی گو تیل چھ ودان فرمکا ودن کس آسمان دت زمین عرض کرو کر حض چھ ودان فرم یم دہ مومن مرن یم دہ اچھا مومن چکارے کھسن بیک ورڈ کیا پرانے زمانہ کیا سیدھا سادہ کیا پڑھمت لیکھمت کہین نشس پتہ سائنس کیا گو نشس پتہ جغرافی کیا گو نشس پتہ ہسٹری کیا گئی پولیٹیکل سائنس پتہ ہوئی سائنس چند خبر تھی کیا گو فرمو یم دہ یہ مار تم دہ تم دہ وت زمین تم دہ وت آسمان تم دہ وت زمین تم دہ وت آسمان یم دہ سائنس دان مار تم دہ وتن تمس گرک بی کس وتہ نہ وتہ زمین نہ وتہ آسمان عرض کرو کر حض یہ مومن مرن زمین کس حصہ ودان کمپلیکس کی وت نا فیکٹری توتہ ودن نا زمین سہ حصہ یت یہ سجد کران کیا کر یتن یہ اللہ اللہ کران ذکر کران دوستو سہ جائے وتہ تم دہ سہ جائے مسجد وتہ دپہ افسوس حج درو حج ملک صاحب ڈار صاحب میر صاحب پیر صاحب دراوس مسجد وتہ موزن گزرو موزن مسجد ون فش دن وول گزرو امہ دہ وتہ مسجد کیا سرود نو وی سہ مان یت نماز پڑھن مان یت پڑھن مان یت پڑھن نماز فرمو یت عبادت کران سہ جائے وتہ تم دہ کی چھنا ٹوٹ ہی گوت سجدہ کران وول فرمو چلو ٹھیک زمین ووت یہ طور فکر آسمانس کیا آسمانس کیا پر صحابہ
پریت کانش مومنس خاطرش پروردگارن اسمانس من درواز بنیمید کس کس بنیمید اکی درواز کنچ ریزق بون وسن اکی درواز کنچ بی درواز کنچ ہن نیک اعمال ہور کھسن ای مضمون قرآن پاکس من وفی السماء رزقکم ما توعدون اے ایمان والیو اے دنیا کے انسانو تہند رزق آسمانس پہ کت پہ توڑے وس توڑے پتہ کھستن زمین من ات کٹ قرآن پکن وانزل الحدید کیا اس کو نازل کس ششتر نیرن کت زمین من سائنس دان ول کہ سہ کت کٹ آسمان پہ پتہ کت کٹ وت زمینس من بی درواز کی رزق کھسن یم دہ مومن مارن یم دہ دشوے درواز گئی بند کیا گئی کیاز ون امس رزقی ضرورت کی اہس کا عمل کھسن ہور کی رزقک درواز یل آز وسان زیادہ پہ رزق کیاز پران زمانہ تھن وسان جام وسان تور کہین ما چاکلیٹ تھی وسان کہین پران زمانہ ست خاص یہ چچا ہے نا بیس سیود سات بتہ منٹا یہ رازما دالا ہاکا بتا آج وسان فاسٹ فوڈ تہ کیا شاگرد بریک فاسٹ مگر پران زمانہ اعمال زیادہ کھسن یور کیا تحجد دوس کھسن فجر نماز تس کھسن اوراد وظائف اس کھسن تلاوت اس کھسن رونا دونا اس کھسن صدقہ خیرات اس کھسن آہوزاری اس کھسن تقوا تو پرہیزگاری اس جوان ودن اس الگ کھسن اور بزرگن ودن اس الگ کھسن ہر وقت آسان کھست آج یہ درواز اور واریا وسن مر یور خاص کھسن کانس ہند جمعہ نماز کھسن مز کانس ہند تہند فجر چھ کھوتمت آز تان اور کیا تم یل پوڑ یہ اگر پوڑن تو ساڑھے ایٹ اگر پوڑن تو یہ دشوے درواز گھن تمہ دہ بند چونکہ دشوے درواز عادی گمت ہم خاص تعلق امس سلق چھنا اگر بی ایس این ایل سم آس تو تیل موبائلس تعلق امس سیس اگر ایرٹل اسس تار چھ کن تار یل صرف کال ان خاطر یوت رابطہ رزق وسن خاطر آس نا رابطہ کہین اس مومن بندس تو ات دروازہ سے زبردست رابطہ کیا تار گنڈت یہ بوز یل مومن درا درواز گئی بند دشوے درواز تمہ دہ ودن مومن درا دنیا من مومن درا یل اسد کلمہ طیب ولام الصالح یرفع کلمہ طیب کھسن امی درواز کن ہور اعمال صالح امی درواز کن ہور کھسن چونکہ یل یہ گزرو یمن دون دروازن صدمہ گھن کیا غم گھن کرم بند کرم حضرت عمر فاروق رضی اللہ تعالیٰ عنہ گئی شہید مسجد من کت من فجر نماز من کیا سوز دشمن تی بیوٹمت یل تمو نماز لج تم قرات کران سہ درو تو کورن حملہ بہرحال ام پتہ رود کینتن دہن تم بقید حیات تمہ پتہ گزرے کتابن من لکھت آسمانک رنگ گو چینج تم دہ کیا گو آسمانک رنگ بدلو تمہ دہ بدلو تمہ دہ سہ گو لدر کیا گو لدر گو آسمانک رنگ لکو دب آسمانس کیا گو کیا آج کیا بدلو ات رنگ دو آج بدلو ام موجوب رنگ آج گزرے دنیا من حضرت عمر فاروق رضی اللہ تعالیٰ عنہ یمن متعلق اس ارشاد فرمومت رسول پاک سسمو فرمو شاہ عمر آفتابن نہ وچ امہ بروٹ چہو کان نہ وچ چپت کانس نہ وچ آفتابن نہ وچ چہو امہ بروٹ کان امبیا علیہ السلام گئی الگ سہ الگ گروپ امہ پتہ یم امتی کیا نہ وچ آفتابن امہ بروٹ یوت کان نہ وچ آفتاب امہ پتہ چہیس کانس توے فرمک مے پتہ اگر نبی یہ سہ یہ عمر فاروق کیاز امس اسمت زبردست وحی سی مناسبت بد کی مناسبت کچا مناسبت مقامی ابراہیم تعریف کر رسول پاک سس کمک فن یہ گو مقامی ابراہیم یہ گئی گن یت پہ کھڑا اس گسن ابراہیم علیہ السلام پتہ اس پانے تھدن تو پانے وسن بن حضرت عمر فاروق کو کر عرض یہ متبرک کن کن جائے متبرک فرمک آ عرض کر حضرت تیل چھنا صلاح نمازس درکز آسا پڑھن کیا آسا پڑھن یلی متبرک جائے چھ فرموس جائے چھ متبرک مگر نماز ہند حکم چھن کیا حکم چھن مگر حضرت کر پنی رائے پیش کیا آیت گئی نازل وتخذوا من مقام ابراہیم مصلی
ایمان والو تواف مکلیو کرت زرکاس پر جو مقام ابراہیم مسلم ونیوس وہی نازل گسنے ونیوس وہی ایم صاحبن فرمو اس پڑو نماز زرکاس کتت عجیب معاملہ چھ کنی سات یتیمو زبان مبارک موس کوڈ تیمے الفاظ گئے نازل کیا گئے حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بد بختن تو بد نصیبن لوگ تمن کن اخ الزام اخ مشہور اندر اندر پھولے یہ کات کیا یہ ویل گت بوز حضرت عمر فاروق کیا کم تین ونک فرمک سبحانک حاضہ بہتان عظیم سبحانک حاضہ بہتان فرمک سبحانک پروردگار ژے پاک تو اب یہ بہتان عظیم یہ بہتان آیت گئی نازل سبحانک حاضہ بہتان عظیم الفاظ تہ کر پروردگار یمے نازل یمے عرض کرک یا رسول اللہ صلی اللہ علیہ وسلم ہے تہذ مجلس من آسان مخلص مسلمان تہ ایمان ول تہ آسان ہم منافق تہ بہت کیا چشم ناپاک آسان ازواج متراتن فرمتو یور مسو نیران کی اندر کن بہو کت بہو یہ بوز ازواج متراتو تمو کیا دوس حضرت تھی دیو نا مجلس من اچھی نہیں تھی کیا دپان اس بہو اندر کن حضرت عمر فاروقس کیا عرض کرو تھی دپان کیا بہو اندر کن حضور پاسم فرمو امی حکم چھ کیا ماشو آیت گئی نازل کیا ازواج متحراتن فرمائیو اندر کن اس بہو مجلس من نیرو کی مجلس من نیرو ہاں کیا شان چھ اسپس بی چھ اولیاء کرامن یمن چھ واریہ قسم حض کیا چھ واریہ قسم بہرحال یم قسم روزن الہ یوم القیامہ یتس کالس دنیا من دین چھ یمو قسمو من اک قسم تم چھ ونان اصحاب تقوین کیا قطب تقوین قطب ارشاد اصحاب تقوینن چھ آسان ذمہ داری اک یہ خدائن تھمت تمہن ذمہ داری امور دیوان انجام امور دیوان ثبوت چھ قرآن پاک سمجھ کت مس و آتیناہ من لدنا علما اک صاحبہ اک سہ امس اک علما کورمت عطا علم کورمت تمس صاحبہ سشنو تشریف موسیٰ علیہ الصلوۃ والسلام گزاری کین دو تم صاحبن کر کامہ زترے تم صاحبن کر تمس کور اعتراض موسیٰ علیہ السلام قرآن پاکس من سورہ کہف بہ کر اشارہ یوت نائی والو کھڑ نائی مفتس من تاریخ اپور خضر علیہ السلام سندس پٹی کڑت کیا موسیٰ علیہ الصلوۃ والسلام فرموس کہ اخ کر یمو احسان امن وز دون رود بدل یور چا کرت ناو کھوٹ کیا کرت فرموس ہے چون یوں گڈن ایڈمیشن گوس چے یتی چے کیت می اعتراض کرے دوستا ٹھیک چھ مے گوی مشت کیا برون پان پک فن تلقا حتا اذا لقيا غلاما فقتله بے گنا موسم بچ کیمز گندن شوڑ کی جائے خضر علیہ السلام کرس پھر والی ستھاپ دتس وٹھن تو پاوک سنک دت تراو کتی دشوی روایت چھ گردن وٹھس بیاخ روایت گردن چٹھس دشوی کام کرے گڈ اس وٹھن دسمس پت چٹنس بہرحال رواہ البخاری تولس اقتلت نفسا زکیتا بغیر نفس لقد جیت شئ نکرا امہ سات ونس مے گو مشت کی نا امہ سات چس یاد فرموس بر کام کر سے کیا وش کمس درویش سے تھوس بہ لگت تم اس ہے میچ گڑے ونی مے اس نے اعتراض کرن نا ٹھیک سو اگر بیت کرے اعتراض تو چ پانس بہ پانس فن تلقا ام پ درے وے بستی منز ہوٹل اس تم دو کی بستی والن دبو دبو ہے اس مسافر تو اس دی تو کیا چائے دما بد منڈا تم دو معاف تھیو کیا صافی چلو وما ما کریں زبردستی ما کریں بستی من اوکن وار رچانا اخ اوس دت کیا مگر یہ دوس بالکل تیار وس پینس کیا یہ کیا وی آز پیا ریت پیا جنوری من پیا برسات من پیا مگر یہ پی یہ یل دوس چھنا وس پی سہ پی ژکہ پہ کیا سہنا کنی آسان پی دوس وکن تو نیر نون تل کیا آش اوتن وات خضر علیہ السلام سوچ موسیٰ علیہ الصلوۃ والسلام فرموس واٹس اپ کیا حض کروں فرموس دوس دین کیا دوس
یہ قرآن پاکک واقعہ دس مطلب دت دس لوشیت اللہ تخص تعالیٰ حجرہ موسیٰ علیہ السلام ووٚن ہتہس بتہٕ میون چاے دام دیُت نہٕ یِمو کِہیٖنۍ دوٚپُکھ معاف تھٲیِو کیٛاہ تیٚلہِ ہٮ۪مہوکھ کیٚنٛہہ مٔزوٗریا تیٚلہِ کیٛاہ ہٮ۪مہوکھ تِمو دوٚپُس ہے ژےٚ نہٕ چھُے اعتراض کَرُن یہِ چھِ میٲنۍ کٲم ہٮ۪مہوکھا کِنہٕ نہ چلو ٹھیٖک چھُ ژےٚ یی نہٕ مےٚ سۭتۍ برابردی کیٚنٛہہ حظ آ فِراق و بینی و بینِک السلام علیکُم ژٕ خۄدایَس حوالہٕ بہٕ خۄدایَس حوالہٕ نہ ٹھیٖک حظ السلام علیکُم مےٚ نہ حظ برابردی یِمن چیٖزَن سۭتۍ کیٚنٛہہ ژےٚ چھُکھ کَران اُلٹہٕ کامہِ چلو یہِ کٲم گٔیے رٕژٕے کۄس دۄس بَناوٕنۍ گٔیے مگر ناو سٕنٛدِس کھۄٹھ کٔرِتھ ژٕ سۄ کۄس رٕژ کٲم چھِ ہُمِس بَچَس ژٔٹِتھ گَردَن یِتھ یہِ چھُ قۄران پاکُک واقعہ یہِ چھُ حق تہٕ پوٚز یہِ کۄس رٕژ کٲم چھِ چلو ژٕ خۄدایَس حوالہٕ بہٕ خۄدایَس حوالہٕ مگر وۄنۍ بوز مےٚ کیٛازِ کوٚر وۄنۍ بوز نہ امس صفیٖنہ تہٕ فقانت مساکیٖن یا عمل الفل بہاری فارت عیبہ وقانہ ورا ملکُن یا خُد اصل وجوٗہات چھِ یہِ کہِ مےٚ کوٚر احسان نایہِ والٮ۪ن سۭتۍ کیٛاہ کوٚرمُکھ ہے ناو کوٚرُن کھۄٹھ مےٚ کوٚر یِمن پٮ۪ٹھ کیٛاہ نہ حظ وجہ دوٚپنس ظٲلِم بادشاہ پکان کُس سُہ نی اَرِ گاڑِ سارے کھٹار گاڑِ نی نہٕ سُہ دوٚپنس سُہ نی ناوٕ سارے کیٛاہ نی ییٚلہِ ییٚمِس یی نہ نِنہِ یہِ کھسٮ۪س نہٕ چِکارِ دَپہِ اَتھ چھُ گوٚد اَتھ چھُ پٔٹ کٔڑ سُہ کَتہِ سنٛبھالٮ۪س تٔمِس کیٛاہ سُہ نی بدل ناو نِیَن بدل أمِس کوٚرُن نہٕ اَتھ کِہیٖنۍ یہِ کَرٮ۪س گَنٛڈٕ واٹھا کیٛاہ کَرٮ۪س کِلاو وِلا دِیَس یہِ کَرِ پَنُن گُزارٕ کیٛازِ یِم چھِ غریٖب یِم چھِ فوراً فقان لِمساکیٖن لِمساکیٖن یا مَلُن فِل بہر دوٚپُس وۄنۍ وَن تہٕ مےٚ کوٚرا یہِ صحیح کِنہٕ غلط دوٚپُس ہے ژےٚ چھُے اَصٕل کوٚرمُت ژےٚ چھُے کوٚرمُت مگر مےٚ کَتہِ ٲس یہِ پَتہ دوٚپُس فُمل غلامو فقانہ اَبا ہُمومِن فقاشیٖنا اَن یوٗری قمت غلان کُفرا روٗد وۄنۍ یہِ لۄکُٹ بَچہِ دوٚپُس ییٚلہِ یہِ بوٚڑ گژھِ ہے کیٛاہ گژھِ ہے پانہٕ تہِ بَنہِ ہا کٲفِر مٲلِس تہِ بَنایے کٲفِر تہٕ ماجہِ تہِ بَنایے کٲفِر تِم چھِ نیک تہٕ صالح تِم چھِ نیک تہٕ مومِن یہِ نِمٹو قٕصَے یِمَن دِی پَروَردِگار بَدَل کیٛاہ دِیَکھ رۄبَن کوٚر حُکُم دِ سہ دوٚپُس یہِ چھُ تیٚلہِ ٹھیٖکھٕے گوٚمُت کیٛازِ اَدٕ یہِ تہِ گوٚو جَنتَس اَے گوٚو نہ جَنتَسٕے فِلحال ییٚلہِ لۄکُٹ موسوٗم بَچہِ چھُ مول موج کَرِ صبرا تِمَن دِی اللہ تعالیٰ بیٛاکھ دَپان تِمَن زایہِ لٔڑکی سۄ ٲس ؤلی خۄدا کیٛاہ ٲس نہ وۄنۍ اَمل جِدارو فقان علی غلامَے نہٕ یتیٖمَے نہٕ فِل وۄنۍ اَمل جِدارو فقان علی غلامَے یتیٖمَے نہٕ فِل مدیٖنہ تہِ وۄنۍ کَرِ تحتہ کَنزُل ہُما وقان ہُما صالِحا وۄنۍ روٗد دیوارُک مسلہٕ نہ ٲس دیوار اَتھ تَل چھُ خزانہٕ کیٛاہ چھُ یہِ چھُ أکِس صالح نفر سُنٛد سُہ گُزریو پانَس سُہ گُزریو یتیٖم بَچَس تِم چھِ لۄکٕٹۍ آ تحتہ کَنزُل ہُما غلامَے نہٕ یتیٖمَے نہٕ فِل مدیٖن ییٚمِس شہرٕکۍ لۄکٕٹۍ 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 اگر بہٕ دیوار بَناوہا نہٕ کِہیٖنۍ کیٛاہ یہِ نیرِ ہا نوٚن تِم کھیٚہن گامہٕ وٲلۍ کیٛاہ کھیٚہن دَپن اَسہِ بَنیو مالِکہٕ دِمُت کیٛاہ بَنیو ہُم گژھِ ہن بِچٲرۍ محروٗمٕے اِسلیے پَروَردِگارَن فرمو اَتھ بَناو دۄس اَتھ بَناو یِم ترٛیشوَے کامہِ کَرِ مےٚ یہِ ووٚن مےٚ پَروَردِگارنٕے کیٛاہ وَنُن مےٚ کوٚرُے نہٕ یہِ پانہٕ تٔمی فرمو ہُتھ کَر نایہِ گوٚد ہُہ نِمٹاوُن یَتھ بَناو دۄس یِمَن چھِ وَنان اَصحابِ تقویٖن کیٛاہ اَصحابِ یہِ چھا قٕسمہ اَکھ سوال یِمَن تہِ آسہِ نہ پٮ۪ٹھ میجَر پٮ۪ٹھ ایس پی کُس کُس آسہِ نہ یِمَن یہِ تہِ اَکھ جماعتہ فرمووُکھ اَتھ جماعتَس یُس سرخیل چھُ کیٛاہ چھُ اَتھ ییٚمہِ یَتھ ییٚمہِ اُمَتَس تَمیُک زیُٹھ چھُ اَتھ عمر فاروق رضی اللہ تعالیٰ تَمیُک زیُٹھ کُس تِم ٲسۍ خۄطبہٕ دِوان جُمعہ دۄہ کیٛاہ اَسہِ سیوٚدُے کَران خۄطبَس منٛز چھِ برونٛٹھ کَنۍ نِمٲز کٕم چھِ مٲدانہِ لَشکَر ما چھُ خۄطبَس درمیان کیٛاہ اَدٕ خۄطبہٕ چھِ تِم وَنان جنت ٲسیٛا فرماوان جہنم ٲسیٛا فرماوان کِنہٕ حلال حرام کیٛاہ ٲسۍ فرماوان بہرحال خۄطبہٕ ٲسۍ دِوان خۄطبَس دوران فرمووُکھ یا ساریہِ تَل جبل یا ساریہِ تَل جبل یا ساریہِ تَل جبل اَتھ تہٕ خۄطبَس چھُنہٕ واٹھٕے اَتھ تہٕ خۄطبَس چھُنہٕ اَمیُک معنی جب ساریا کیٛاہ فوراً کھَس پہاڑَس کُن کوکُن کھَس فوراً کھَس اَمہِ پَتہٕ پوٚرُکھ بیٚیہِ خۄطبہٕ کیٛاہ پوٚرُکھ ہے خۄطبہٕ نٮ۪مازا وٮ۪مازا مۄکلے لُکھ مہ ترٛاینَس دوٚپہوس حضرت یا یا ساریہِ تَل جبل یا ساریہِ تَل ساریہ کَتہِ تہٕ جبل کَتہِ جبل گوٚو پہاڑ فرمووُکھ اَصٕل وجوٗہات چھِ یہِ کہِ حضرت ساریہ چھُ وٕنۍکٮ۪س کَمانڈَر کیٛاہ چھُ لَشکَرُک تِم چھِ فلٲنۍ جنٛگَس منٛز وٕنۍکٮ۪س لَڑان دُشمَنَن سۭتۍ تٔمِس اوس ضٔروٗری پہاڑَس کُن کھَسُن کیٛاہ پہاڑ بَنہِ تٔمِس پٔتۍ کِنۍ ڈوٚکھ کیٛاہ بَنٮ۪س تِمَن چھُ اَکے سایڈٕ پَتہٕ دِفاع کَرُن تہٕ تٔمِس کوٚر تٔمِس دِژٕم کرٛٮ۪کھ تٔمِس دِژٕم اور ییٚلہِ حضرت ساریہ واپَس آو زیٖنِتھ تٔمۍ ییٚلہِ سٲرٕے تَتِچ کانی ؤنۍ
دوپس لاسٹس کیا کر دوں لاسٹس آئے آواز عمر فاروق سنس کم سنس چت میں چھن ہٹے وسن چت میں چھن ہٹے وسن فرمو کہ آواز آئے لاسٹس تو ساریا میں پرزنو آواز جبلس کھس کت کھس پہاڑس کن کھس البتہ موبائلس پہ یقین چتم یہ چھ اور کیا کیا واٹس اپ تھی واٹس اپس پہ یقین اہن حظ آ عرفات کس مہدانس من ٹوٹ مے لگوس فون مے لگوس تم ہوم تک جبل رحمت یل آز انسان یتچ آواز واتن کت ساس بجن میلن پہ پروردگار امہ موبائل محتاج امہ ورائے ہیکنا بوزن سر حضرت نعمت اللہ قادر رحمت اللہ کیا فرمایو شاہ نعمت اللہ قادر رحمت اللہ نو آز برو نو شیت وری کیا فلن بادشاہ آس ناؤ فلن بادشاہ آس ناؤ فلن بادشاہ آس کتس کالس کر حکومت تی ون انگریز کم آن تم کتس کالس کر مغل کم تم تین ون لاسٹس فرمو ہے بس وچت ون کیا بچس تک مز فرمو باشی اگر مشرق شنوی کلام مغرب آیت سرود غیبی از طرز ارشیانہ اے دنیا کی انسان اک زمان یہ اگر تم مشرقس من کیا مغرب چی کت بوز کت تم دہ کس مانے تمس دپن دیوان مشرقس من نفر یہ کت بوز مغرب چی کت آج سا بوزن کن بی بی سی لندن کیا وائس آف امریکہ وائس آف مشرقس من بہت بوزن مغرب چی کت مصر گو فتح کیا گو مصر فتح مصرس من گورنر تم لوگ خط حضرت عمر فاروق رضی اللہ تعالیٰ عنہ خط کیا لکھن السلام علیکم یا امیر المومنین حضرت یتک لوک پریت وری سونتس من لڑکی اکھ مانتو مل ہیوان لڑکی اکھ انہرش مہرنی پہ سجاون پتہ دون دار دریائی نیلس من کت من دریائی نیلس من تو تم سب کیا گھن تم سب پور ورس دریائی نیلس آب روزان برقرار ان تجربہ اگر ہمو تور تیل دریائی نیل خوشک گھن کیا گھن آب چس کم گھن تمیک اثر پی سی مصرس پہ یل آب برابر ووت کھاس تو پھل کت کٹ نیر گھنا کمی تو حضرت وی ون تو اس کیا حکم سیودی کتھا سما فرمایو نیون کان لڑکی یہ بنو مہرنی پہ دین دار کت تمہ دے ون ہوں یہ امیر المومنس سوزک خط تاریخی واقعہ مضبوط سبحان اللہ ام صاحب جلال کیا کر کم ام لوگ خط کیا سلام علام نے کی سوری خط یہ خط عمر فاروق کی جانب سے کس کی جانب سے کا سوزن دریائے نیلس کمس کمس دریائے نیلس عبارت چھ سوری یاد کی اے دریائے نیل عمر فاروق سن خط چھ اگر تو پانے پکن چھ کیا پکن چھ تان اس چھ جان ضرورت گس پاک پاکتی یا ما پاک پاکتی یا اتنے آب یا ماتی دن یار خدا سوال اگر چھ کان پکناون چھ کیا بس اس تمس درخواست لکھن ربس سو پکنے نہیں کیا فرمان نیرو گچھو یہ ترو دریائے نیلس مس کس مس ترو گئی ترو دریائے نیلس مس کس خط یعنی آب دریاو سوزن خط آب دریاو سوزن کال ترو خط صبح اس بچس تان آب کھوتمت تمہ دم پہ یت دمس تان چھ تس لیول بون وسان کہین یہ گو اصحاب تکوین کیا گو ات وقت آو بنیل کیا آو بنیل آو یہ اس نا جلیل زبردست کیا اس جلیل درو نبر کمچو سے ست کورا کیا اس اخ نظر ترو ہور کن بیاکھ نظر زمینس کن کورو تلن تو ترنس دب زرے کمس زمینس دپنس میانی زندگی من لوگ تھا چل بنیل کریں ہٹ روب کنس کیا کنس خاموش کیا کر خاموش روز سو دہ تو یہ دہ کیا تک چھ تیوت بنیل زان آمت اس لیے درویش کیا اصحاب تکوین بہرحال تو حضرت عثمان غنی فرمان رضی اللہ تعالیٰ عنہ اس گئی وسوسس مبتلا یت امتس کیا بنی یت امتس اور یت یہ شان بوڑ یہ بہادر یا تلوار ہیت کیا تلوار
تلوار کیا ہے ہے اگر کان شون حضرت رسول اکرم صلی اللہ علیہ وسلم تم سب جو انتقال بتٹس گردن کیا چٹس خاموش روز کیا روز اوان کس کر کا تتی وسن چلن تم بروت کی خاموش کم کم روایت سبحان اللہ خاتونس تبل وائن کیا ڈب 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 یہودی اپر نو تشریف حضرت رسول اکرم صلی اللہ علیہ وسلم سر ڈب ڈب کرن کیا روز کرن ڈب ڈب روز کرن ام پت نو اپر تشریف حضرت بابا کر صدیق کیا سو اس تو ڈب ڈب کرن کیا اس کرن ام پت گو پہر کن تپر نو تشریف حضرت عمر فاروق رضی اللہ عنہ تم سو سن کھن ڈب ڈب اس کرن تم تو جل جل تھون تال تے بیٹھ تے بیٹھ بیٹھ تے نفر اس وچن تے مشم سری واقعات کیا وچن عرض کن یا رسول اللہ صلی اللہ علیہ وسلم تو ایتی نیو تشریف یو اس وائن حد ابا بکر صدیق نیو تشریف یو اس وائن حد عمر فاروق کون تشریف ایم تو سو تابلو تو تھون تال کنت کھٹت بیٹھ تے پیٹ زان چھس میں فرموک ان الشیطان یفر من ذل عمر فرمو شیطان چھ عمر فاروق سن سایت کھوچن چھ کھوچن تانجی سایت بیس یوڑ پکن رسول پاک سن اوڑ اس پکن عمر فاروق حضور پاک سن مسکراون اسن چھ نزدیک اس الیکسلے کر سلام کر عمر فاروق کو عرض کن ازک اللہ سنک پروردگار تھین اس ہمیشہ تے خوش اسن کیا چھ کیا فرمو سے عمر خپر شیطان پکن کو سڑکہ سڑکہ تمس پہ اچانک نظر چکن تو اس اور پکن سٹور پوت تم کو اچھی ٹرن تو درا او تو کوئی اور نہیں وان سوال نہ سے تھود مر تب چا بابا کو سدی کا استائی ایشو یہ تو تے سمجھو کہ ماسے نیمن پاتھ نہ کہ ماسے نیمن تمن بروٹ سبحان اللہ حضرت عائشہ صدیقہ کریو نا عرض یا رسول اللہ صلی اللہ علیہ وسلم یہ آسمان اس میں تارک یہ نیچے عائشہ کنس کیا یہ نیچی تو ہاں یہ نیچی کاسس فن حد عمر فاروق کس کمس یہ نیچی حد عمر تم سا دل مبارک سم مینس بابو صاحب شنا مینس بابو صاحب فرموس تم چھ ایک سیر اس من ام کو جات نیچی تو کرو دی حد عمر فاروق کو قرارس فرموس ہے ابو بکر صدیق اگر چھ می اخ دوت اخ رات دیکھ کیا بج میں ساری زندگی بج میں ساری یعنی ادل بدل کرو کیا کرو بج میں پوری زندگی ہوں تمام یہ کیا سمجھ میں سارے نیچے تھے ہائی جس سج میں آنکھ دو آخ رات فرموس کس دو تو کس رات کیا فرموس آنکھ دو سو رات ہم دو تو ہجرت کرو ہم دو تو پتھو تم پہنے پھر رسول اکرم ہم موجود تھی نشان گشن آتے دو نفران ہی نہیں آتے سج میں سرات دلو بیج میں سو دو بیج میں یلی دنیا میں تشریف دیو حضرت رسول اکرم صلی اللہ علیہ وسلم میں ترود نو پانس ہوش کین میں دب یوس ونی حضور صلی اللہ علیہ وسلم دنیا میں تشریف بتٹس گردن کیا چٹس تم دو کت کٹ سمبھسن چ پنی امت یہ امت کت کٹ کرو چس تقریر حد بابا بکر صدیق کون تشریف فرمو لوکو پتھر بھی کیا لوگ بھی بہن نا مگر یہ شیر سن بہن پتھر کس حد عمر فاروق آپ پان ون یاران دوستان اس یہ مشنا کے کٹا گری ہند دشوے اسنا وزیر رسول پاک صلی اللہ علیہ وسلم ہم تلوار اتس مس چھ کھڑ ہوئی فرمو ان سوئیو کی باقی بھی باقی بھی ہے بہن نا تقریر کر حضرت ابوبکر صدیق کو رجل تو ہچ بوزن تقریر مگر کھڑا کیا وچھو کیا فرمائے حضرت ابوبکر صدیق سوال حضرت عمر فاروق کیا اس ونن تیمز فرماون کہ رسول پاک صلی اللہ علیہ وسلم چھ مراقبس مس کات مس کیا ات ون فقہی سوت تصوف کس اصطلاحس من استغراق کیا استغراق گو کن من گھن محو تو گھن تور گھن پتہ یور ہوش روزن استغراق یہ گھن بزرگن تہ کتابن من لکھت کانس روزن ترین دہن کانس دہن دہن کانس روزن ژتجی دہن ہم استغراقس مز کت مز ہمن واپس کیا ان اس لیے گزرن مسلس نا حضرت بابا کر صدیق تم اندر چمت تمو ڈیکس جمیم بوس دیتمت بی کور کر یا رسول اللہ صلی اللہ علیہ وسلم بس موت چھ اکیلے کیا یہ تم کر پنن کام نبر درائی اتی فرمو بیہیو یہ صاحب چھ کھڑا خود بجو تو کیا گوڑ کر حمد سنا
پت پڑھک آئے کریم وما محمد الا رسول قد خلت من قبله رسل اف امات او قتل انقلب اعقابكم یہ آیت چھ گمز نازل غزوہ احدس مز کتھ مز غزوہ تقریبا چھ گمت نو وری کس نو دہ وری گمت تقریبا ہو صاحب چھ نہ بوزن امیک معنی گو اللہ تعالیٰ فرماون اے ایمان والیو حضرت محمد صلی اللہ علیہ وسلم چھ خدا سند نبی خدا نام چھ نہ خدا سن موزی قد خلت من قبل رسل ام برونٹ واریا نبی تم درائے دنیا مز اگر یہ صاحب دنیا مز نیر یا شہید یہ کرنا کیا تسم اسلام ترت عمر فاروق فرمان مے باسان یہ آیت گئی نازل ون کیا گئی اور میری پہ گئی نازل میری پہ گئی تلوار تھو پتھر بوزن خود کیا بوزن دن ہے تیل یہ پوزی تیل تم تشریف نیو دنیا مز دوستو یہ صاحب اس امی یہ سا بہرحال خبر کیا کرو مجھے شروع تو کت پہ ووتس کت وہی ہوتا جو منظور ہے خدا ہوتا فرموک اے صحابہ میانس امتس ذک وانس کم کیا دس کچا ما بین ستین و سبعین شیٹ پہ ستھ تان کیا دمین لفظن مز اے صاحب صاحب بچسو شیٹ پہ ستھ درمیان یہ شیٹ پہ یتن دون ہتن تو ترین ہتن ہند تھی روز ذہنس مز تک مز روز بہرحال امہ پہ نیو خجس تشریف کت وات عرفات کس میدانس مز عرفات سبحان اللہ فرمک اے صحابہ آز کچم تاریخ آز از نو ذی الحجہ کیا نو یت میدانس کیا ناو آج عرفات یہ آئند یل نو ذی الحجہ یہ کیا یل حج عرفاتس مز آن شاید تہ تم گھن ملاقات کی شاید تہ تم گھن ملاقات کی اصل ذہن بناون یمن ذہن سازی کرن یم گھ روزن تیار امہ خاطر یم گھ روزن امہ خاطر فرمو خزو انی مناسککم خزو انی مناسککم فانی امرون مقبوض فرمو گئے صحابہ ہچو مے نش حج کیا پور جان تھو پور جان تھو ہچو مے نش حج کیا حض فرموس بس عمر ان مقبوض کیا بس عمر ان امیک معنی گو ان قریب نی پروردگار نے واپس ان قریب نی پروردگار یت نا سوچ ول اڑن ہچو یہس اڑن ہچو بیس حجس مز تو نیوک تشریف ما بین ستین و سبعین ات درمیان نیوک وہ فرموک یت امتس کہ میانہ امت مکر وقت ضائع کیا مہ پیار باس ہت وہر تو ڈڑ ہت وہر تک نی چی وانس تہ ما بین ستین و سبعین توہ واریہ بزرگو دعا مومت پروردگارس خدایا ترہٹ ہیور تھنس یت کی کیا ترہٹ ہیور تھن تمہ بروٹھ نیز تمہ پتہ نا بہرحال یل وانس کم دچ کیا دچ کم دچ کم زیادہ کم فرما تیل کت کٹ کمائی یہ اگر اکس امتس پانچ ہت وری وانس سہ بنی اسرائیلس مز روزان کت مز پرانہ وقت گزریو پتہ سہ تو یمس امتس سٹھے وری وانس شیٹ پہ ستھ تان تات مز گیس دہ پندہ وری گندنس درکنس ست بلکہ آج شیٹ وہر تن موبائلس پہ کارٹونس گندن کت کیا گندن دوستو نابالغ دون قسم ہند کم قسمک آ گو وانس اعتبار نابالغ آسن کیا بیا گو فہم اعتبار نابالغ آسن کیا چھا یہ بزرگ فرماون خلق اطفال اند جز مس خدا فرماون لوک سے شڑ لوک کیا چھ لوک سے شڑ چاہے دوڑ آسان سفید گمس شڑ یم چھ اطفال جز مس خدا کیا البتہ صرف چھ سہ شڑ کی یم خدائے پرزنو یم خدائے انیس بالغ کیا یمو مز چھ سہ کہین بالغ مثال نابالغی یوت جز رحیز نہ از ہوا البتہ سہ یوت چھ بالغ اس یمو تماشہ مز نبر خواہشات مز نبر درو حضرت شیخ سعدی شیرازی فرماون چہل سال عمرے عزیزت بہ گزشت یا عزیزت گزشت تا ژتجی وری گزرے ژتجی وری مزاج تو از حال تفری نگشت مگر مزاج اعتبار چھ لکٹ شر کیا سیدھی کتھا اس پانچ ہٹ وہر کارٹون آس وچن کیا وچن سہ شر کن بوڑ اس تماشن سی آس اس ڈرامہ آس وچن کیا آس ڈرامہ آس وچن اور
وہ چھ پتہ کہ کس رت کوتا کال شس توے فرموک میون امت گوس تیار روزن لکشار پٹھے کہ اس تت عالمس من گھن اس عالم وچمت منزل بت کیا اور سفر چھ سب منزل آج تم وچمت کہین پرسو کس پرسوس کیا حاجس پرسو کیا حاجس پرسو ہے جہازس مز کیا کرن اور طواف کت کٹ کرن کیا سہ آمت اور واپس بھی تک کیا مگر اس دنیا من دراو تم زن پرسا ٹھیک کیا معاملہ کور پتہ پتہ کیا سپدو یہ تک کس ون بہرحال معمولات اس تم معمولات مز معمول خلاص چی بس لاسٹس سہ گو دعا منگن کیا فرموک دہس چو تھی کم واریہ راتس کرو آرام نہ ومن اللیل فاسجد له وسبح لیلا طویلا اے سانہ محبوب محمد رسول اللہ صلی اللہ علیہ وسلم دہس چو تھی کم آوریر رات گئی ساری گئی پانس پانس کرو وی زیٹھ سجد پنس ربس زیٹھ سجد اور بی کرو لیلا طویلا رات سند زیٹس حصہ تین کرو پن مولا یاد گو یہ ٹائم ٹیبل بنائی کیا اس آ ٹائم ٹیبلس مز اخ دعا منگن کیا ات دعا مخل عبادت فرمو یہ تن نمازی یوت دپک عبادت یہ دعا منگن چی عبادت گوج کیا ڈونس پہ کن کنڈ اندر گوج بادمس پہ کن کنڈ تو اندر چس مقصود چا کنڈ آن کن گوج لہٰذا اس تم دعا منگن دعا چھ قسم اخ تم یم خاص اوقات سی تعلق تھون صبح کی دعا شام کی دعا کھانا کھانے کی دعا دسترخوان کی دعا سواری کی دعا یہ ساری یم دعا یہ ونکس نوجوان یوت تھی کرو اراد ان شاء اللہ یہ اس مضمون سٹھا تفصیل سان ون مگر بوس بیس اندس وہی ہوتا جو منظور ہے خدا ہوتا ات مز تہ نفعی نفع آس نا بہ گئیس اکس جائیں جمعہ پڑھنا تب کور میں بیان شروع کورم کیا تھا ووتس کت تین ووتس کت خدا صاحب شاہ کن کیا بیان مکلو نماز مکلو وی گئی اکس گرس بت کھین تو پانس اندر کن پانس ناراض بہس پنس پانس پانے کیا مطلب ہے مے کور لکن ہند وقت ضائع مے کور لکن ہند وقت ات مے ات مسلمان ایمان و بہس ون خدا صاحب شاہ کن اگر تو بوزن کیا یہ مضمون اس یہ غیر ضروری کیا نا غیر ضروری اس لیے کور میں پنس پانس مے دب مے کور لکن ہند وقت ضائع مگر بہ کیا کرا اتہ آو یہ چلو بہرحال امہ پتہ گئی بت کھین کیا گئی نوجوان زور آئی دیا مفتی صاحب مس کیا دہ یہ جوان اخ تمہیں توبہ کرن کیا کرن مے دس نیون مے دس تمس کتھ توبہ کرن اتہ تمے پریشان اس کم سورے گام مس کیا دس اس دن ہے تھی دن خدا صاحب اگر تو ہائی تون اگر تو مس پتہ دن اس اونمت سر جماعت کت اس اونمت اس اونمت زبردستی جماعت سہ اس دن خدائے ودائے کن سہ بنوت ایٹھسٹ تو سہ دن ہے بہ کر توبہ سہ اس آمت اس نماز آمت اس سون زبردستی مس تو امن یور مس الحمد للہ رب العالمین پروردگارا مے چھ لکن ہند وقت ضائع کورمت کی کیا پروردگار اس پتہ امس اصلاح کر برین واش کیا تم نیوس بہ تکن تم نیوس بہ دپن ث کر یہ بیان ہو تھل ست تتھے کٹ پجیو مے علامہ بارک لنا فی رجب و شعبان و بلغنا رمضان مے دپ بہ ون ماہ رمضان بیہ ون شب قدر یہ شب برات کیا ون ربن فرما شب برات ون پہ پانے ماہ رمضان ون خبر ث ون یہ بہ ون اللہ تعالیٰ کرن مقبول سون ون تو بوزن اللهم صل على سيدنا محمد وعلى ال سيدنا محمد وبارك وسلم عليهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب